بیاکھ سوال چھ کہ روزن ہندس حالت اندر ہیکو اس تیوت پیس استعمال کرت ات بارس اندر تہ کرو اس یہ عرض کہ گڈ پزہ اس مطلب ات اندر سو مینیج تمہ آئی کرن کہ اس آسا روزن بروٹ یا روزن پات یہ کران تیوت پیس استعمال وین اگر کانس انسانس کرن آس تمس پزہ ایم چیزو خیال تھاون کہ تمس گس نہ امیک سرے ہٹ بون گھن کی وین گو اگر غیر ارادی طور کی اثرات گھن ان شاء اللہ تم کر اللہ تعالیٰ معاف.